یہِ چھُ اِنسان پَتہٕ واریاہ کینٛہہ چھُ زانان، سُہ چھُ دَپان، بہٕ چھُس نہٕ کِہیٖنۍ زانان۔ تہٕ اس لیے اصلی مسلہٕ چھُنہٕ یہِ کہِ أسۍ کوٗتاہ چھِ زانان، اصلی مسلہٕ چھُ یہِ کہِ أسۍ کوٗتاہ چھِ کوٗشِش کران۔ تہٕ أسۍ اگر وابستہٕ گژھہاو علمی مجلسن سۭتۍ، علمی کوٗششن سۭتۍ، پتہٕ اگر اَسہِ دۄہس منٛز 10 مِنٹ تہِ یِہن، 15 مِنٹ تہِ یِہن، تہٕ اَمہِ سۭتۍ، مطلب، أسۍ پتہٕ کوٗتاہ ہٮ۪کو أسۍ یِمن 10 مِنٹن یا 15 مِنٹن منٛز ہیٚچھِتھ، مگر اکھ سُہ بٔرژر ہیوٗ گژھِ ہا سانہِ زندگی منٛز، اکھ سیٹسفیکشن تہِ یِیہِ ہا کہِ أسۍ چھِ کینٛہہ کران۔ تہٕ یِہوٚے چھِ میٲنۍ گُزٲرِش۔ باقٕے گوٚو، اگر کانٛہہ آسہِ ییٚمۍ زن، مطلب، پوٚرمُت چھُ، مُستند علماءن نِش ہیوٚچھمُت چھُ، تہٕ تس خٲطرٕ تہِ چھِ ضروٗرت مزیٖد، تِکیازِ وقل رب زدنی علما۔ تُہۍ چھِو زانان، یہِ آو حُکُم دِنہٕ رسول اکرم صلی اللہ علیہ وسلم کہِ تُہۍ مٔنٛگِو، اے میانہِ پروردگار، مےٚ کر علمس منٛز اضافہٕ۔ ییٚلہِ تِمن یہِ دُعا منٛگنٕچ تعلیٖم دِنہٕ آیہِ، تَمیُک مطلب گوٚو، تَتھ سۭتۍ اوس یہِ کہِ اِنسان گوٚژھ کوٗشِش کَرُن کہِ تٔمِس گوٚژھ علمَس منٛز ہُرٮ۪ر گژھُن۔ پَتہٕ چھُ مسلہٕ یہِ کہِ یہِ حُکُم کَر تامَتھ اوس؟ یہِ اوس تِہنٛدِس حیاتِ طیبہ کِس ٲخری دۄہَس تام۔ یی چھُ اَسہِ سَمجھاوان یہِ آیتِ کریٖمہ تہِ، کہِ اَسہِ گٔژھ سۄ علمٕچ ترٛیش لَگٕنۍ۔ بہٕ اوسُس ٲدۍ پَران امام احمد بن حنبل رحمۃ اللہ علیہ، تِم چھِ فرماوان کہِ اِنسان چھُ علمُک کھٮ۪ن چٮ۪ن کھۄتہٕ زیادٕ محتاج۔ پَتہٕ فرماوان، تِکیٛازِ کھٮ۪ن چٮ۪ن چھُ اِنسانَس دۄہَس منٛز دۄیہِ لَٹہِ کھیوٚن تہٕ سٮ۪ٹھاہ چھُس، بعضے اگر اَکی لَٹہِ کھیوٚن تہِ سٮ۪ٹھاہ چھُس، مگر علم چھُ ضروٗرت تیٖژِ لَٹہِ، ییٖتیٛاہ سُہ شاہ چھُ کھالان۔ ییٖتیٛاہ سُہ شاہ کھالان چھُ، تیٖژِ لَٹہِ چھُ تٔمِس علم ضروٗرت۔ تہٕ اس لیے اصلی چھُ میٲنۍ گُزٲرِش یہِ کہِ أسۍ گٔژھۍ کوٗشِش کَرٕنۍ، اَسہِ منٛز گٔژھ یہِ محنت یِنۍ علم حٲصِل کَرنٕچ۔ باقٕے یُس یِم یوٗتاہ ہیوٚچھمُت چھُ، أسۍ دَپو یہِ چھُ مُبارک، مگر یی وَنو کہِ ٹھہراو گوٚژھ نہٕ آسُن، رُکُن گوٚژھ نہٕ آسُن، تھکُن گوٚژھ نہٕ آسُن، بلکہِ مُسلسل کوٗشِش گٔژھ آسٕنۍ۔ واللہ اعلم۔ یہِ چھُ حظ یہِ بیٛاکھ چیٖز کہِ نٮ۪ماز یُس تۄہہِ چھُ ضایع گوٚو سُہ، مطلب، ژَٹُن، نٮ۪ماز پَرُن، یوٗت پَرُن، یہِ چھُ گژھان بَس۔ دۄن نفرن روٗد نہٕ یاد کِہیٖنۍ، مہربٲنی کٔرِتھ تَتھ بارَس منٛز یُس، یہِ چھُ، تۄہہِ فرموو صحیح، یہِ چھُ اکھ تلبیس ابلیس۔ مےٚ چھُ واریاہن تِمن لوٗکن ہُنٛد پوٚرمُت، یِمو 70 وہریو کوٚر قرآنِ کریٖم حفظ، 30 پارٕ۔ 70 ؤری کھۄتہٕ زیادٕ ٲس وٲنٛس، 30 سپارٕ کوٚرُکھ قرآن حفظ۔ دوٚیِم مسلہٕ چھُ، اَتھ علمس چھُ یوٗتاہ أسۍ کوٗشِش کرو زیادٕ، مطلب، کٲنٛسہِ گژھِ اَکہِ تعلیٖم سۭتۍ یاد، کٲنٛسہِ گژھِ 10و سۭتۍ، اَمہِ پتہٕ مت گژھِ تَن یاد کینٛہہ۔ أمۍ کٔر کوٗشِش، أمِس چھِ محنت کرٕنۍ، أمِس چھِ محنت کرٕنۍ، أمِس چھِ کوٗشِش کرٕنۍ۔ گۄڈٕ چھُ یہِ نامُمکِن، تِکیٛازِ یُس علمِ دیٖن چھُ سُہ، یہِ چھُ اِنشاءاللہ اگر کانٛہہ اَن پَڑھ چھُ آسان، تٔمِس تہِ چھُ روزان، بلکہِ تٔمِس چھُ بعضے زیادٕ روزان یاد، اگر بالکل سُہ اَن پَڑھ آسہِ۔ تہٕ اس لیے یہِ وَنُن سون کہِ مطلب مےٚ چھُنہٕ پوٚرمُت لیوٗکھمُت یا مےٚ چھِ وٲنٛس یہِ 40، 45 تہٕ مےٚ ووٚنوُ تۄہہِ 60، 90 وُہرٮ۪ن ہٕنٛز گژھان۔ تہٕ گوٚو اَسہِ چھُ اَکہِ طرفہٕ یہِ سَمجھُن، یہِ چھُ اَکھ فرض اَکھ، یہِ چھُ پالُن، فرض اَکھ پالُن۔ سُہ فرض نِش گژھو نہٕ أسۍ بٔری، أسۍ دَپو أسۍ چھِ ییٖتیٛاہ وُہٕرۍ۔ فرض پالنہٕ خٲطرٕ یِتھ پٲٹھۍ نٮ۪ماز چھِ پَران، یہِ 100 وُہُر تہِ آسہِ یا آسہِ تھوڑا ہٮ۪کان شعوٗر آسہِ، یہِ چھُنہ پَران نٮ۪ماز۔ یِتھَے پٲٹھۍ گژھِ علمہِ کِس بارَس منٛز تہِ سَمجھُن، یہِ چھُ مےٚ فرض اَکھ، یہِ چھُ مےٚ پالُن۔ دوٚیِم چیٖز، اِنشاءاللہ أمِس میلہِ، یہِ حٲصِل گژھِ، یہِ چھُ أمِس یہِ تلبیٖسِ ابلیٖس، یُس دَپہِ أمِس کہِ ژےٚ نہ سا گژھی نہٕ حٲصِل کِہیٖنۍ، ژٕ کَتہِ ہیٚچھَکھ؟ تہٕ اِنشاءاللہ أمِس گژھِ حٲصِل ضروٗر۔ تہٕ محنتٕچ۔